کیٛازِ چھُکھ پریشان؟ ٹٮ۪نشَن چھا کینٛہہ؟ کیٛاہ وَنے بہٕ ژےٚ؟ مےٚ چھُ ٹٮ۪نشَن، تِکیٛازِ مےٚ چھُنہٕ رِٹایَر پَتہٕ کِہیٖنۍ تہِ پٮ۪نشَن۔ کٔژ ؤری چھِ وُنہِ؟ او، وُنہِ چھِ 15 ؤری۔ مےٚ چھُ یہِ ٹٮ۪نشَن، تِکیٛازِ مےٚ چھُنہٕ ریٹایَر پَتہٕ کِہیٖنۍ تہِ پٮ۪نشَن۔ وُنہِ آسہِ 15 ؤری۔ وۄنۍ وٕچھو کُس بَچہِ کُس مَرِ۔ مگر مےٚ چھِ یِہوٚے ٹٮ۪نشَن، تِکیٛازِ مےٚ چھُنہٕ ریٹایَر پَتہٕ کِہیٖنۍ تہِ پٮ۪نشَن۔ ہے، نیر اَپٲرۍ، نیر۔ ہاے، ژٕ وَن مےٚ، ژٕ کَتھ پٮ۪ٹھ کھٔژٕے ٹٮ۪نشَن؟ مےٚ چھُنہٕ پانہٕ ریٹایَر پَتہٕ کِہیٖنۍ تہِ پٮ۪نشَن۔ مےٚ بوٗز، ژٕ چھُکھ اوسمُت راتھ ڈاکٹر صٲبُن دوٚگمُت۔ ہے نہ، مےٚ کُس دَگہِ؟ آ، پَکہٕ مےٚ بوٗز۔ اَدا بوز، بہٕ گٔیَس راتھ ڈاکٹر صٲبَس نِش، بہٕ اوسُس بٮ۪مار۔ تٔمۍ ووٚن، دوٚپُن، ژےٚ چھُے اِنجَکشَن کَرُن۔ تٔمۍ تھوٚو اِنجَکشَن پَتھر، سُہ نَے مےٚ بۄن کُن۔ مےٚ تُل اِنجَکشَن، مےٚ وول ڈاکٹر صٲبَس پٔتۍ کِنۍ۔ اَدٕ مےٚ کَتہِ ٲس پَے وۄنۍ تٔمِس چھُ پٮ۪نٕچ کَلہٕ گوٚمُت ٹیبلَس تَل۔ تٔمۍ ووٚن، دوٚپُن، اِنجَکشَن چھُ کَرُن۔ مےٚ دوٚپ، تٔمِسٕے چھُ کَرُن۔ اچھا، پَتہٕ؟ پَتہٕ کیٛاہ؟ پَتہٕ چھِ تٔمِس سٲری ہَسپَتال وٲلۍ پَتہٕ۔ ژٕ وَن تہٕ مےٚ، یَتھ اِنجَکشَنَس کوٚت گژھِ سٕژُن؟ اَدٕ بہٕ کیٛاہ وَنَکھ، ژٕ پھَسے ڈاکٹر صٲبَس پٔتۍ کِنۍ سٕژُن۔ مےٚ بوٗز، ژٕ چھُکھ اوسمُت راتھ سبزی وٲلۍ لوٚگمُت۔ او، اَہَن، اَدٕ کیٛاہ؟ کَپٲرۍ چھا دوٚگنَس؟ کیٛازِ؟ مےٚ ووٚنُکھ گَرِ سبزی اَن، بہٕ گوٚوُس سبزی اَننہِ وۄنۍ۔ مےٚ ووٚن تٔمِس، دوٚپمَس، "ٹماٹر کٔہۍ کِلوٗ؟" دوٚپُن، "30 رۄپیہِ۔" مےٚ دوٚپمَس، "تُہۍ چھِو حظ چِنٛگَم کٕنان ییٚتہِ؟" دوٚپُن، "نہ، چِنٛگَم چھِنہٕ أسۍ کٕنٲنی۔" دوٚپمَس، "اَدٕ دُکان پٮ۪ٹھ اَن چِنٛگما اَکھ کھےٚ۔ ٲسَس چھے پھَکھ گانٛد یِوان۔" مےٚ اوس یِمَن نٮ۪صفہٕ محلہٕ یار دۄہَس کٔرِتھ۔ تَوَے دوٚپمَس، مےٚ ووٚنمَس نا پوٚز۔ کیٛاہ گٔے ژےٚ؟ تَوَے اوس راتھ سبزی وول آمُت سون۔ کیٛاہ سا بوٗزُم، وۄنۍ چھُے ژےٚ خانٛدر؟ آ، اَہَن، خانٛدر ہا۔ وۄنۍ گژھِ نا ژےٚ یار مٔشِتھ؟ اے، کیٛاہ گوٚے پاگلا، یار چھا مٔشِتھ گژھان؟ بَنٮ۪م تُہُنٛد نمبرٕے بلاک کٔرِتھ۔ تَوَے اوسُے ژےٚ راتھ فون گژھان۔ اے، کیٛاہ گوٚے، یہِ چھُ مےٚ برونٛٹھٕے نیُن بلاک کٔرِتھ، پَتہٕ کُس تہٕ کَس۔ ژےٚ چھیا پَے؟ نہ۔ ژےٚ کیٛاہ آسان دَپان، مےٚ چھَنہٕ پَیی کینٛہہ، وَن ژٕے۔ نیر تہٕ یہِ نَیہِ بہٕ وَنَے۔ ٹھیٖک حظ چھُ، وَن مےٚ نَیہِ۔ ژےٚ چھیا پَے؟ ووٚنمَے نا ژےٚ، مےٚ چھِنہٕ پَتہ۔ کیٛاہ گوٚے، ژےٚ چھُکھ مےٚ عزتٕے تھاوان نفرَس۔ ژےٚ چھِ عزت۔ کران بیکل کَتھ چھَس کران۔ کَتھ وَنو کَتھٕے۔ بوٗزُم، ژٕ تہٕ مام چھُکھ اوسمُت راتھ دوٚگمُت۔ نہ، ژےٚ کِتھ پٲٹھۍ لٔجی پَے؟ اَدٕ کیٛاہ، مےٚ بوٗز۔ وَنہ دَپان کیٛاہ اوس لیوٚکھمُت؟ بوز، مےٚ اوس تھوٚمُت اَتھ سِکریٖن شاٹ تُلِتھ، پرٛارٕ کیٛاہ بہٕ ژھانٛڈٕ۔ مِلیوا، بوز۔ محبتُک خط 2015۔ السلام علیکم میٲنۍ رنٛگہٕ ژیری۔ وَنٛدٕ مےٚ پَنُن زُو تہٕ جان، بہٕ چھُسَے چون مام، بہٕ چھُسَے چون مام، بٮ۪نتھٕر ہٮ۪تھ۔ اگر ہے ژٕ میون دِلُک حال وٕچھکھ، ژٕ گژھکھ پریشان۔ بہٕ چھُسَے چون مام، بہٕ چھُسَے چون مام، بٮ۪نتھٕر ہٮ۪تھ۔ ژٕ کیٛاہ چھُکھ اوسمُت یہِ لیکھان؟ او، بوز برونٛہہ کُن، اَتھ چھِ یہِ مَزٕ، بوز۔ اَکھ ژٕ ترٛاو لوٗر۔ گنٛڈٕ ٲلوٕ دِمَے صُبح شام، گنٛڈٕ ٲلوٕ دِمَے صُبح شام، بہٕ چھُس چون مام، بہٕ چھُس چون مام، بٮ۪نتھٕر ہٮ۪تھ۔ کیٛاہ اوس مےٚ لیکھان یہِ؟ یہِ چھا اوس مےٚ لیکھان ایپلِکیشن؟